رحمان رحیم کلاس ایتھس پرناو بہٕ ساینس اور اتھ منٛز چھُ مےٚ ٹاپِک نیشنل پارک اور نیشنل پارک کیاہ سا گوٚو سُہ رِزٲروڈ ایریا یتھ منٛز کمپلیٖٹ فریڈم آف دَ وایلڈ لایف یا وایلڈ اینِمٕلز اینڈ پٕلانٹٕس آسان چھِ تَتہِ ہیٚکہِ نہٕ کٕہٕنۍ پوچِنٛگ گٔژھِتھ اور تَتہِ ہیٚکہِ نہٕ کٕہٕنۍ کُنہِ تہِ قٕسمٕچ کَٹِنٛگ گٔژھِتھ کُلٮ۪ن ہٕنٛز تِکیٛازِ تَتھ منٛز چھُ آسان اینٹری سٹرٛکٹلی پرٛوہِبِٹِڈ تَتھ منٛز ہٮ۪کان چھُنہٕ عام اِنسان أژِتھ یِتھ پٲٹھۍ کِہیٖنۍ وِداوُٹ دَ پٔرمِشَن اوکے تہٕ اور نیشنَل پارک چھِ اکثر ساروی کھۄتہٕ اِمپاٹَنٛٹ خصوٗصیت یہِ چھِ گژھان پاس باے دَ لیجِسلیچَر یہِ چھِ گژھان باے دَ لیجِسلیچَر اور یہِ چھِ گژھان سٹیٹ لیجِسلیچَر یا یوٗنِیَن لیجِسلیچَر یا سٹیٹ یہِ سٮ۪نٹرل لیجِسلیچَر چھِ أسۍ وَنان تَتھ تہٕ یُس تانۍ اَتھ قانوٗن یہِ چھِ اَتھ پٮ۪ٹھ چھِ بِل گژھان گۄڈٕ اَتھ پاس اور بِل ییٚلہِ پاس گژھِ أتی چھِ ہٮ۪کان أسۍ یہِ نیشنَل پارک گوشت کٔرِتھ وَنٕس اگر یہِ گوشت گٔے کانٛہہ تہِ نیشنَل پارک بَنے یہِ ہٮ۪کو نہٕ أسۍ پَتہٕ واپَس رِوٲٹ کٔرِتھ کِہیٖنۍ یہِ ہٮ۪کو نہٕ أسۍ پَتہٕ واپَس رِوٲٹ کٔرِتھ یہِ چھُ اَکھ بٔڑ بار اَکھ پرٛابلِم اگر نیشنَل پارک أسۍ کُنہِ جایہِ گوشت کَرون سُہ ہٮ۪کو نہٕ أسۍ پَتہٕ بیٚیہِ فارٮ۪سٹ رِزٲروَس منٛز کٔرِتھ یا بیٚیہِ کُنہِ بایوسفِیَر رِزٲروَس یا وایلڈ لایف سینچری منٛز کَنوٲٹ کٔرِتھ تِکیٛازِ یُس ییٚمیُک ٹاپ موسٹ لیر آسان چھِ رِزٲروَن ہُنٛد یہِ چھُ آسان نیشنَل پارک اور نیشنَل پارک چھُ بَڑٕ اِمپاٹَنٛٹ تہٕ تِکیٛازِ یَتھ منٛز چھُ کَمپٕلیٖٹ فرٛیٖڈَم آف دَ وایلڈ اینِمٕلز وایلڈ لایف میلان اَتھ منٛز چھُنہٕ ڈِسٹٲرٕب یِوان کَرنہٕ کِہیٖنۍ یہِ چھُ اَکھ اِمپاٹَنٛٹ پویِنٛٹ ہا تُہۍ وٕچھِو ستپوٗرا نیشنَل پارک چھِ اور جموں کَشمیٖرَس منٛز اگر أسۍ کَتھ کَرو ییٚتہِ چھِ داچی گام نیشنَل پارک چھِ قاضی ناگ نیشنَل پارک چھِ ہیمِس نیشنَل پارک چھِ ہاے آلٹِچوٗڈ نیشنَل پارک چھِ اوکے تھینک یوٗ